ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ومولانا محمدا عبده ورسوله، صلى الله تعالى عليه وعلى آله وصحبه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، قال الله تبارك وتعالى في الكلام المجيد والفرقان الحميد. أستعيذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. لقد كان لكم في رسول الله أسوة حسنة. صدق الله العلي العظيم وصدق رسوله النبي الكريم الأمين، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. الصلاة والسلام عليك يا رسول الله. الصلاة والسلام عليك يا حبيب الله. الصلاة والسلام عليك يا نورا من نور الله وعلى آلك وأصحابك يا رحمة للعالمين، يا رحمة للعالمين، يا رحمة للعالمين، يا شفيع المذنبين، يا شفيع المذنبين، يا شفيع المذنبين، يا راحة العاشقين، يا راحة العاشقين، يا راحة العاشقين. نوٗران چانہِ حوٗر بلن، نوٗران چانہِ باغ پھۄلن آو۔ ہجران دل کی داغ ژلان، باغ پھۄلن آو۔ واجب ہووُم مجملن۔ وحدت پیوس ناو۔ کثرت چھُ عیان مفصلن، کثرت چھُ عیان باغن پھۄلن آو، باغ پھۄلن، باغ پھۄلن آو۔ احد تہٕ احمد پاک جلن، محمد کوٚرُن ٹھہراو۔ سٲری جوان، محمد کوٚرُن ٹھہراو۔ پانس چھُ گانُک جامہٕ ولن، باغ پھۄلن آو۔ سٲری جماعت بآوازِ بلند، باغ پھۄلن آو۔ کتھ بٲونم ییٚلہِ کٲملن، خطہٕ نِش خط نوٚن درٛاو۔ ستھ نوٗران أکِسٕے جایہِ رلن، باغ پھۄلن آو، باغ پھۄلن آو۔ بلبل مشتاق گوم گُلن، سُلہِ باغس ژاو۔ گُلہِ بوٚمبُر چھاوان مس ولن، باغ پھۄلن آو، باغ پھۄلن آو۔ عشقٕے چھُ عشقہٕ کرایہِ تلن، عاشقن کوتاہ گُدریاو۔ شِنہٕ مانہِ ہار نہٕ تاپہٕ گلن، شِنہٕ مانہِ ہار نہٕ، باغ پھۄلن آو، باغ پھۄلن آو۔ یہِ چھُ جناب رجب صٲبِ حامد سُنٛد کلام، رحمت اللہ تعالیٰ علیہ۔ ونے اسرار کوہ تہِ ہِلن، منصور مارنہٕ آو۔ شرعُک، شریعت نا، شرعُک سوٚتھ گوٚنٛڈ مرسلن، باغ پھۄلن آو۔ رجب حامدو زندٕ دِلن، معرفت اتھِ آو۔ چھُے حٲصِل حق وٲصِلن، باغ پھۄلن آو۔ نوٗران چانے حوٗر بلن، باغ پھۄلن آو۔ ہجران دل کی داغ ژلن، باغ پھۄلن آو، باغ پھۄلن آو۔ وصلى الله تعالى على خير خلقه سيدنا ومولانا محمد وآله وصحبه أجمعين. اللهم لك الحمد حتى ترضى. اللهم لك الحمد إذا رضيت يا أهل التقوى يا أهل المغفرة. اللهم صل وسلم على سيدنا ومولانا محمد وآله وصحبه كما أنت أهله. اللهم إنك عفو تحب العفو فاعف عنا يا عفو. اللهم إنا نسألك العفو والعافية في ديننا ودنيانا وأهلنا ومالنا. اللهم ألهمنا رشدا وأعذنا من شرور أنفسنا. اللهم اهدنا وسددنا. اللهم خر لنا واختر لنا. آمين. وصلى الله تعالى على خير خلقه سيدنا ومولانا محمد وعلى آله وأصحابه أجمعين. آمين، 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 إلى غير النهاية، برحمتك يا أرحم الراحمين. ذوی الاحتشام بزرگو، نوجوان ساتھیو اور سانیو محترم بھائیو، اللہ پاکس کُن چھُ شُکُر، ییٚمۍ اللہ پاکن نوبہٕ کٮ۪ن جوانن، بزرگن ہٕنٛدِس سایس تل روٗزِتھ أزیُک اجتماع منعقد کرنُک توفیق کوٚر عطا۔ اللہ رب العزتن دیُت یِمن تہِ تار، تۄہہِ تہِ دیُتنو تار، مختلف بستیو پٮ۪ٹھ اوٚنوٕ تۄہہِ تشریف۔ مےٚ عٲجزس تہِ دیُتُن نالایقس تار، بہٕ سپدُس تۄہہِ برونٛٹھ کُن حٲضِر۔ اللہ رب العزت بنٲیِن سون جمع گژھُن سانہِ خٲطرٕ باعث مغفرت، باعث عفو، باعث ہدایت، باعث عافیت۔ یتھ کیٛاہ کوٚرُتھ ژےٚ یہِ؟ یہِ تھاو اَکے لَٹہِ سنبھٲلِتھ، چاہے لوٚت چھُے تھاوُن، چاہے تھدِ چھُے تھاوُن، چاہے درمیٲنی چھُ تھاوُن، پَتہٕ وۄتھ تھوٚد، اَتٮ۪ن اَتھ منٛز سَتاو کینٛہہ۔ اَکہِ لَٹہِ تھاو سنبھٲلِتھ۔ نَتہٕ تھاو مایکہِ بیٚہنٲیِتھ، بہٕ پَرٕ مایکہِ بغٲر تہِ پنٛنِس دستگیٖر سٕنٛدِ مدتہٕ سۭتۍ۔ انشاءاللہ۔ یِمو مایکو تہِ کٔرۍ نا دربٕدر، تۄہہِ یِیوٕے نہٕ یہِ سمجھ۔ بے شمار درود و سلام، فیوضات، برکات، انوارات بر ذات اقدس خیر الانام جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ رب العزت کٔرِن اَسہِ حضور علیہ الصلوۃ والسلامن ہٕنٛز اتباع کرنُک توفیق، اطاعت کرنُک توفیق عطا۔ پروردگار، اَسہِ دِ دیٖنُک فہم، دیٖنُک سمجھ دِ، اَسہِ بناو دیٖندار۔ شُکر پتہٕ، درود و سلام پتہٕ، عالم اسلام کٮ۪ن مسلمانن بٔنِن اَسہِ سان دۄن جہانن منٛز عفو و عافیت، دیٖنس، دُنیاہس، مالس تہٕ اہلس اندر۔ یُس مےٚ آز تۄہہِ برونٛٹھ کنہِ بیان کرنہٕ خٲطرٕ موضوع منتخب کوٚر، تہٕ چونکہ یہِ چھُ اصلاحی موضوع، بہٕ چھُس ہر جایہِ تقریباً اصلاحی بیاناتی کران، تہٕ اصلاحی بیاناتنٕے ہٕنٛز چھِ ضروٗرت۔ اصل چھِ عقٲیِد تہٕ اختلافات یِوان أنٛزراونہٕ مدرسس منٛز۔ کتہِ؟ نہ کہِ عوامس منٛز۔ ییٚتہِ مٕڑ تہِ آسہِ، پوٚرمُت تہِ آسہِ، ییٚتہِ نیک تہِ آسہِ، بد تہِ آسہِ، کم عقلہِ وول تہِ آسہِ، درمیٲنی عقلہِ وول تہِ آسہِ، برابر عقلہِ وول تہِ آسہِ۔ تۄہہِ چھا توجہ؟ اتہِ چھِنہٕ اختلٲفی مسٲیل یِوان أنٛزراونہٕ۔ وۄنۍ چھُ یہِ آب ووٚتھمُت، یتھ آبس ملاوٹ چھِ سٮ۪ٹھاہ گٔمٕژ 10 ؤری ہٮ۪تھ۔ یہِ آب چھُ ژۄپور پھٔہلیومُت، تہٕ وۄنۍ چھِ یِوان أنٛزراونہٕ مٲدانن منٛز تہِ اختلٲفی مسٲیل، ان پڑھن برونٛٹھ کنہِ تہِ، یِمن نہٕ پتہٕے چھِ علمٕچ تعریف کیٛاہ چھِ۔ تۄہہِ چھا توجہ؟ تِمنٕے برونٛٹھ کنہِ چھُ یِوان أنٛزراونہٕ علمِ غیب۔ پرن وٲلِس نہٕ پانس پتہٕے علم کتھ ونان تہٕ غٲب کتھ ونان۔ سُہ روزان أنٛزراونہِ علمِ غٲب، بیٛاکھ چھُ اورٕ علمِ غیبس پٮ۪ٹھ اعتراضات کران، سُہ تہِ روزان عوامس برونٛٹھ کنہِ أنٛزراونہِ۔ اللہ اکبر، ہُتہِ دِوان پانس ۂٹۍ رگہٕ، ییٚتہِ دِوان ۂٹۍ رگہٕ۔ تُہۍ چھِو ہدیہِ کران پیش، تِم ؤتھۍ تہٕ درٛاے۔ مسلہٕ چھُ روزان تٔتی ییٚتھس اوس۔ تہٕ اصل چھِ کتھ حجت الاسلام، حجت گٔے دلیل۔ سیدنا امام محمد غزالی رحمہ اللہ، تِم چھِ لیکھان أکِس مقامس پٮ۪ٹھ کیمیائے سعادتس منٛز، احیاء العلومس منٛز تہِ اکھ حدیث پاک، فرماوان جناب رسول اللہ، فرماوان، کفى بالموت واعظا۔ أکِس وٲعظ سٕنٛدِ خٲطرٕ یُس وعظ پرِ، تبلیغ کرِ، دعوت دی قومس، فرماوان آقائے دو جہاں صلی اللہ علیہ وسلم، أکِس وٲعظ سٕنٛدِ خٲطرٕ چھُ کٲفی عمرِ خٲطرٕ اَکُے موضوع۔ تۄہہِ چھا توجہ؟ أکِس واز خانس، أکِس مبلغس چھُ کٲفی عمرِ خٲطرٕ اَکُے موضوع، سُہ گوٚو موت۔ کیٛاہ؟ موت۔ کیٛازِ کہِ ییٚمہِ ساتہٕ پرٛٮ۪تھ جمعہس آسہِ مولوی صٲب موتس پٮ۪ٹھ بیان کران، پرٛٮ۪تھ اجتماعس منٛز موتس پٮ۪ٹھ بیان، نتیجہٕ نیرِ پرٛٮ۪تھ کُنہِ بُرٲیی نِش کرِ جوان بچنٕچ۔ ییٚلہِ موت چھُ مٔشِتھ گوٚمُت، ییٚلہِ مرُن چھُ مٔشِتھ گوٚمُت، تیٚلی چھُ جوان بُرٲیَن منٛز مُبتلا۔ ییٚمِس گۄناہ کرنہٕ وِزِ تہِ یاد پیٚیہِ، ہو، مےٚ چھُ مرُن، سُہ کرِ گۄناہ؟ حقیقت چھِ یِہے، اَسہِ ییٚلہِ موت گوٚو مٔشِتھ، أسۍ چھِ گۄناہن منٛز مُبتلا، بُرٲیَن منٛز مُبتلا، نافرمٲنی منٛز مُبتلا۔ تہٕ تَمے فرموو، کفى بالموت واعظا۔ أکِس واز خانس، أکِس مُبلغس، أکِس جوانن دعوت دِوَن وٲلِس، أکِس واز پرن وٲلِس، أکِس تبلیغ کرن وٲلِس، تقریر کرن وٲلِس، خطاب کرن وٲلِس، أمۍ سٕنٛدِ خٲطرٕ چھُ کٲفی پوٗرٕ عمرِ اَکُے موضوع، سُہ کیٛاہ گوٚو؟ تو دوستو، اَمے سببہٕ چھُس بہٕ تُہنٛدِس خدمتس منٛز عرض کران، تہٕ أزیُک بیان تہِ کوٚر اَسہِ منتخب اصلاحی بیان۔ تہٕ بہٕ چھُس تۄہہِ بارہا عرض کران، وٕنکیٚس تہِ کرٕ عرض، راتھ تہِ کوٚرُم بارہمولہ عرض، اصلاح نہ چھُنہٕ واز پرن وٲلِس واز پرنہٕ سۭتۍ پانس گژھان۔ اصلاح چھُنہٕ گژھان مسجد منٛز واز بوزن وٲلِس واز بوزنہٕ سۭتۍ۔ اَمہِ سۭتۍ کیٛاہ گژھِ؟ اَمہِ سۭتۍ ہیٚکہِ جوانس ہٮ۪س لٔگِتھ۔ کیٛاہ ہیٚکہِ لٔگِتھ؟ ییٚلہِ تُہۍ وٕنہِ گھنٹس کھنڈس قرآن بوٗزِو، احادیث بوٗزِو، سیرت بوٗزِو، علماءن ہٕنٛدۍ اقوال بوٗزِو، اللہ رب العزت سُنٛد گژھِ یژھُن آسُن، تۄہہِ کیٛاہ میلہِ؟ ہٮ۪س میلہِ تۄہہِ اَمہِ چیٖزُک۔ نا پانہ مےٚ چھِ زندگی کٔرمٕژ تباہ، مےٚ چھُ پننِس پانس کوٚرمُت نۄقصان، مےٚ چھُ پننِس پانس کوٚرمُت ظُلم۔ بہٕ چھُس خوابس منٛز اوسمُت، نہ کہِ حقیٖقتس منٛز۔ مےٚ چھِ ٲسمٕژ غفلتٕچ ژادر، مےٚ چھُ پانس کوٚرمُت پانے نۄقصان، مےٚ چھُ پانس لوگمُت پانے درٛوت، تہٕ وۄنۍ پزِ مےٚ پنُن پان سنبھالنٕچ کرٕنۍ کوٗشِش۔ پتہٕ چھُنہٕ أمِس جوانس در عمر قبرِ ہٕنٛدِس بٔٹھِس تانۍ اصلاحس حظ تھکھ، اصلاحس چھُنہٕ تھکھٕے پتہٕ۔ یِتھ پٲٹھۍ بہٕ بار بار چھُس ونان، کانٛہہ چھُ بے نمٲز، اصلاحُک معنی کیٛاہ گوٚو؟ اصلاح چھُ عربی لفظ، اصلاحُک معنی گوٚو حال بدلُن۔ کیٛاہ؟ مےٚ چھُ تۄہہِ منٛز تقریباً اکثر جوانن ہٕنٛز پتہ کُس کیٛاہ چھُ۔ اکثر جوانن ہٕنٛز۔ تُہۍ چھِوا ییٚتہِ؟ تۄہہِ منٛز چھِ یِژٕے دیٖندٲری۔ ؤریَس منٛز اکھ اجتماع کرُن پننِس گامس منٛز، اہل حدیثن، دیوبندین تہٕ جماعتن مخالفت کرٕنۍ، دۄہس نعرٕ دِنۍ، شامس وۄتھُن تہٕ نیرُن، نَیہِ ؤری کرُن بیٚیہِ اجتماع۔ مےٚ چھُ یُتُے یِوان تۄہہِ منٛز لبنہٕ، باقٕے چھُنہٕ مےٚ تۄہہِ منٛز یِوان لبنہٕ کِہیٖنۍ۔ بہٕ زن تُلن وۄنۍ، بہٕ زن ونو تۄہہِ، ؤنِو سا کٔمۍ کٔمۍ پوٚر فجر نماز؟ تۄہہِ چھا میٲنۍ کتھ سمجھ یِوان؟ میون عرض چھا سمجھ یِوان؟ دیٖن چھُنہٕ کتھو سۭتۍ حظ کینٛہہ۔ تُہۍ فیس بُکس پٮ۪ٹھ پوسٹ اپلوڈ کٔروا، کٲنٛسہِ ہُنٛد بیان اپلوڈ کٔروا، تُہۍ کمنٹ کٔروا، تُہۍ کٲنٛسہِ سپورٹ کٔروا، یہِ چھُنہٕ دیٖن۔ دیٖن نہ چھُ قلمس منٛز، نہ چھُ زبٲنۍ منٛز، نہ چھُ کِتابہِ منٛز۔ وٕچھِو، اگر دیٖن آسہِ ہا نا کِتابہِ منٛز، بہٕ کرٕ تۄہہِ سوال اکھ، عالمی سطحس پٮ۪ٹھ چھا وٕنکیٚس اسلام کمزور؟ کتھ کٔرِو۔ بہٕ زن دپو تۄہہِ، اسلام چھُ دیٖن، چھُنہ؟ یہِ ہسا چھُ سورُے قرآن، چھُنہ؟ قرآن یُس از برونٛٹھ 1400 ؤری اوس موٗجوٗد، سُے چھُ از تہِ موٗجوٗد۔ دیٖن کتہِ گوٚو کمزور؟ تُہۍ چھِو میٲنۍ کتھ سمجھان؟ یِم احادیث، حدیث پاک ٹٲٹھۍ نبیَن 1400 ؤری برونٛٹھ فرمٲے، تِم چھِ از تہِ۔ دیٖن کتہِ گوٚو کمزور؟ کتھ چھِوا میٲنۍ سمجھان تُہۍ؟ یہِ چھِوا تُہۍ گۄڈٕ مانان، تُہۍ جوان چھِوا مانان دیٖن چھُ وٕنکیٚس کمزور؟ تَلہ کتھ کٔرِو۔ کٔشیٖرِ منٛزٕے یوت نہٕ، عالمی سطحس پٮ۪ٹھ، عالمی سطحس پٮ۪ٹھ۔ ییٚتہِ بنیو پاکستانُک مُلک۔ پاکستان کا مطلب کیا؟ لا الہ الا اللہ۔ کیُتھ؟ کیُتھ؟ تَس سا کٔرِن تَتیُک پرائم منسٹر کتھ، کو ایجوکیشن کرو ختم۔ کو ایجوکیشن گوٚو یتھ بینچس پٮ۪ٹھ لڑکی تہِ آسہِ سایڈس، لڑکہٕ تہِ آسہِ سایڈس۔ کیا پڑھے گا؟ خاک پڑھے گا؟ کیُتھ پرِ؟ یہِ کیٛاہ بنہِ ڈاکٹر؟ یہِ چھُ أمۍ سٕنٛدِس مٲلِس برٛم، یُس زٔمیٖن چھُ کٕنان، خوٗن پسیٖنہ کران، تٔمِس لاگان۔ یہِ چھُ بیٚہہِ أمِس اَڑس منٛز آسان دۄہس۔ تُہۍ چھِوا ییٚتہِ کِنہٕ؟ تَلہٕ سا کٔرِن تِم کو ایجوکیشن ختم۔ کُس اسلام؟ دِژ مےٚ تۄہہِ اکھ مثال۔ تُہۍ چھِوا ییٚتہِ؟ وۄنۍ چھا عالمی سطحس پٮ۪ٹھ اسلام کمزور کِنہٕ نہ؟ یہِ چھِو تُہۍ مانان؟ یہِ چھِو تُہۍ ایٚکسیپٹ کران؟ وۄنۍ ییٖتو واپس، بہٕ چھُسو دپان تۄہہِ، دیٖن چھُ قرآنس منٛز، چھُ بے شک، دیٖن چھُ حدیثس منٛز، دیٖن چھُ سنتس منٛز۔ قرآنس چھا کمی گٔمٕژ کینٛہہ؟ سنتس گٔیا کمی کینٛہہ؟ حدیثس گٔیا کمی کینٛہہ؟ تیٚلہِ کیٛازِ ونان تُہۍ دیٖن گوٚو کمزور؟ جواب بوٗزِو۔ دیٖن کمزور گژھنُک مطلب گوٚو نہٕ قرآن گوٚو کمزور۔ قرآن کیٛاہ کمزور گژھِ؟ سُہ چھُ کلامِ الہی۔ کمزور گوٚکھ ژٕ۔ قرآن آو نہٕ ژےٚ منٛز کینٛہہ۔ قرآن ما نیرِ المارِ منٛز نٮ۪بر تہٕ وَنہِ غٲر مسلمن، وٕچھ سا، دیٖن چھُ زِندٕ۔ ییٚلہِ ژٕ پگاہ دفترس پٮ۪ٹھ بیٚہکھ، سرکٲرۍ دفترس پٮ۪ٹھ، ژورن مُلٲزمن منٛز پٔزۍ پٲٹھۍ چون کردار آسہِ مُسلمانہ کردار، اسلٲمی رنگ آسہِ چانہِ جوٲنی۔ أسۍ دپو سرکٲرۍ دفترس منٛز گوٚو اسلام زِندٕ۔ اگر ژٕ لچھ قرآن تہِ سرکٲرۍ دفترس منٛز ژانکھ، یِتھ پٲٹھۍ پاکستان کٮ۪ن سپریم کورٹن منٛز چھُ قرآنِ مجیٖد، پتہٕ چھا تتہِ قرآنِ مجیٖد مُطابق فٲصلہٕ گژھان؟ وٕنکیٚس چھُنہٕ نظامِ مصطفیٰ نہ مکس منٛز نہ مدیٖنس منٛز۔ وار تھاو یاد۔ یتھ تُہۍ شریعت چھِو نا ونان، کیٛاہ؟ ماز کر مدیٖنہٕ صٲب یہِ۔ یتھ تُہۍ شریعت چھِو ونان، کیٛاہ چھِ ونان؟ شریعت چھُنہٕ وٕنکیٚس مکس منٛز تہِ برابر فالو گژھان کینٛہہ۔ 100%۔ یتھ تُہۍ نظامِ مصطفیٰ چھِو ونان، مدیٖنس منٛز تہِ چھُنہٕ 100% شریعت وٕنکیٚس لاگوٗ کینٛہہ، نظامِ مصطفیٰ قٲیِم کینٛہہ 100%۔ ہاں، فرقٕے فرق چھِ، لیکن مکمل نہٕ کینٛہہ۔ کٔشیٖرِ ہٕنٛز چھَنہٕ کَتھَے، پاکستانچ چھَنہٕ کَتھَے، مصرٕچ چھَنہٕ کَتھَے۔ تۄہہِ چھا میٲنۍ کَتھ کینٛہہ سمجھ یِوان کِنہٕ نہ؟ اصل چھُ تۄہہِ فالٹ، تُہۍ چھِو یِوان مزٕ موٗجوٗب تہٕ اینٹرٹینمنٹ کرنہٕ موٗجوٗب مسجد منٛز۔ کانٛہہ تہِ مولوی صٲب ییٖتن، آوازا گژھِ رٕژ آسٕنۍ، نعتِ شریٖفا گژھِ رُت پرُن، بس تُہۍ چھِو أتھۍ سۭتۍ۔ بہٕ چھُس ہر وِزِ ییٚمہِ ساتہٕ بہٕ مجلِس منٛز، بہٕ اوسُس وُنہِ تہِ سونٛچان، بہٕ اوسُس دَپان، کَتہِ پٮ۪ٹھ کَرٕ بہٕ تۄہہِ سۭتۍ شروٗع؟ کۄس کَتھ وَنہو تۄہہِ بہٕ؟ کیٛاہ وَنہو؟ سۄ کۄس بُرٲیی چھِ یۄس نہٕ تۄہہِ منٛز چھِ؟ سُہ کُس گۄناہ چھُ یُس نہٕ اَسہِ منٛز چھُ؟ سُہ کُس عٲب چھُ یُس نہٕ اَسہِ منٛز چھُ؟ بس صابن چھٔلِتھ چھِ، صابن مٔلِتھ چھِ نیران، اَمیُک مطلب گوٚو أسۍ چھِ اِنسان۔ ہوٗنِس تہِ صابن دِمو، سُہ تہِ چھُ چمکان۔ ہاپُت تہِ چھلہون، سُہ تہِ چھُ چمکان۔ ٹینڈواس اگر شمپوٗ متھو، اصل پٲٹھۍ رٕژ صابن متھو، سُہ چمکہِ چانہِ کھۄتہٕ زیادٕ۔ بُتھ سجاونہٕ سۭتۍ چھا انسان بنان؟ یہِ چھِ میٚژ، میٚژ گژھِ میٚژ۔ میٚژ گژھِ میٚژ۔ کتھ چھِ یِتھ پٲٹھۍ، اگر تۄہہِ مقصد چھُ، ہے، أسۍ تہِ وٕچھو، أسۍ کیٛازِ بنٲے خۄدایَن؟ أسۍ کیٛازِ سوٗزۍ خۄدایَن دُنیاہَس؟ اَسہِ تھٲوٕن کٲینات ماتحت، سٲرٕے کٲینات کٔمۍ سٕنٛدِ خٲطرٕ؟ اِنسان سٕنٛدِ خٲطرٕ۔ جانور کٔمۍ سٕنٛدِ خٲطرٕ؟ آب کٔمۍ سٕنٛدِ خٲطرٕ؟ چھت آسمان کٔمۍ سٕنٛدِ خٲطرٕ؟ زٔمیٖن کٔمۍ سٕنٛدِ خٲطرٕ؟ مگر اِنسانٕے یوت تھوٚوُن 18,000 عالمن منٛز یَلہٕ۔ دوٚپنَس، 18,000 عالم بنٲیمٕتۍ چانہِ خٲطرٕ، ژٕ بنوومَکھ پننہِ خٲطرٕ۔ مگر افسوس چانہِ اتھ عقلہِ، یتھ عقلہِ ژےٚ مادیتُک وار کھولُتھ پٮ۪ٹھ۔ ژےٚ ہیوٗ بے وقوف، بے عقل، نادان چھُنہٕ کٕہٕنۍ۔ یہِ چانہِ خٲطرٕ پروردگارن بنیو، ژٕ چھُکھ لگان تٔتھۍ پتہٕ پتہٕ۔ زٔمیٖن چھُ میانہِ خٲطرٕ، یہِ کوٚت حض گژھِ؟ کتھ کٔرِو۔ تۄہہِ جوان چھُسو ونان، اگر 95 لچھن ؤرین تہِ تُہۍ وارٕ بوٗزِو، یوٗت ٹُکڑٕ آسِوٕ تۄہہِ زٔمیٖنٕچ لالٕچ، یوٗت ٹُکڑٕ، 95 لچھن ؤرین تہِ لٔڑِو، یہِ گوٚژھُس بہٕ حٲصِل کرُن۔ آسہِ نہٕ خۄدایَن چٲنِس قٕسمتس منٛز تھوٚومُت 95 لچھ ؤری برایہِ، لڑ تہٕ ژٕ 95 ارب ؤرین، یہِ میلی نہٕ زٔمیٖن کینٛہہ۔ مگر وٕچھِو جوانا، مہ کر پان تباہ۔ وٕنیُک تام گوٚکھ ژٕ واریاہ تباہ۔ وۄنۍ دَپکھ صحت چھُے، کَتہِ چھُے؟ کَتہِ چھُے؟ ہارٹہٕ دود اکثرن، کلس چکر اکثرن۔ جوانن؟ کِنہٕ نہ؟ چھُے کُس، ژےٚ نِش کُس، مےٚ ہاو تہٕ کُس چیٖز چھُ؟ ژےٚ نِش چھُ اکھ چیٖز، سُہ گوٚو موبایل۔ ننٛگہٕ ناچ، بے حیٲیی، بے شرمی، عریانیت، فحٲشی، گۄناہ۔ 20 ساسن، 30 ساسن انان موبایل مول تہٕ کران خوٗن پسیٖنہ۔ أمِس چھُم لڑکس آن لاین کلاس۔ کیُتھ؟ نہ حض، سُہ نَے ووٚتھُے صُبحٕ پٮ۪ٹھ بۄن، سُہ نہ حض بتہٕ تہِ کھٮ۪ونٕے، ہتا پاگلا۔ سُہ کتہِ چھُ پران؟ سُہ ہا ننٛگہٕ ناچ آسان وٕچھان۔ ژےٚ کمہِ وَنُے چھُ آن لاین کلاس دِوان؟ سُہ چھُ ہتہٕ منٛز دِوان زٕ لڑکہٕ آن لاین کلاس۔ زٕ لڑکہٕ۔ بہٕ چھُس گرٕ پتہٕ گرٕ پھیران۔ مےٚ چھِ آز برونٛٹھ تقریباً 9 ؤری ریٖل تُجمٕژ ییٚتھۍ علاقس منٛز أکِس گرس۔ یِمن نوٚن نہٕ یہِ 4G 4G اوس کِہیٖنۍ۔ لیپ ٹاپا تھوٚمُت برونٛٹھ کنہِ، غریٖب گرا۔ بہٕ کھوٚتُس ہیوٚر کمرس منٛز بتہٕ کھیٚنہِ، واز پٔرِتھ۔ مےٚ کوٚر توٚتام أمِس ایکس رے، أمِس نا لڑکس۔ پانے کٔرِو خیال، مول کھالان بتہٕ ہُہ لیپ ٹاپس پٮ۪ٹھ بِہِتھ۔ مےٚ دوٚپ، نہ، أمِس پزِ اصل پٲٹھۍ وۄنۍ ٹارچر کرُن۔ ژٕ کُس دیٖن ونکھ؟ یِہوٚے کتھ چھُس بہٕ ونان، مےٚ چھِ گژھان سٲری مُخٲلِف۔ ہاں، گٔژھتو سٲری نو، بہٕ گٔژھتو وٕنہِ کھڑا، مکھ ہٮ۪تھ، تبرٕ ہٮ۪تھ۔ تیٚلہِ تہِ اویس قادری تۄہہِ کھوژِوٕ نہٕ کینٛہہ، تیٚلہِ تہِ وَنہِ پوٚز۔ تیٚلہِ تہِ وَنہٕ پوٚز۔ تُہۍ چھِو ییٚتہِ؟ وٕچھ، گۄڈٕنِچی کَتھ چھِ، تُہۍ بَنٲیِو مقصد کیٛاہ چھُو تۄہہِ؟ تۄہہِ چھا سمجھ یِوان؟ کَتھ چھا سمجھ یِوان؟ فالٹ کیٛازِ چھُ یِوان مےٚ کَتھ کَرنَس منٛز، کیٛازِ رُکاوَٹ یِوان مےٚ؟ تۄہہِ چھا پَتہ اَتھ کیٛاہ وجہ چھُ؟ مےٚ چھُ یہِ پَتہ تۄہہِ کیٛاہ چھُ دِلَس منٛز۔ یہِ چھُ ییٚتٮ۪ن بِہِتھ، مےٚ چھُ پَتہ کیٛاہ چھُ أمِس دِلَس منٛز۔ فالٹ چھُ، مےٚ چھُ پَتہ موبایلَس منٛز کانٹیکٹس نمبر کم چھِ۔ مےٚ چھُ پَتہ کاربار چون کیٛاہ چھُ۔ ژےٚ چھُے دُنیا گوٚمُت تِتھ پٲٹھۍ نٲلۍ، یِتھ پٲٹھۍ یَتھ مایکہِ چھُنہ کَوَر۔ چھُکھا وٕچھان یہِ کیٛاہ؟ تۄہہِ چھُوا مایِک یِوان أنٛدرٕ اَتھِ؟ کَتہِ چھُ یِوان اَتھِ؟ یَتھ چھُ کَوَر یہِ پٮ۪ٹھٕ۔ وۄنۍ آیوٕ تۄہہِ مایِک اَتھِ۔ یَتھ کیٛاہ پٮ۪ٹھٕ یہِ؟ وَلہٕ ژوٚٹمَے یہِ آز بیٛاکھ۔ پیٚٹھۍ کِنۍ کیٛاہ یَتھ مایکہِ؟ تٔلۍ کِنۍ کیٛاہ؟ کَوَر حض، یہِ تہِ کَورٕے۔ دٔچھِنۍ کیٛاہ؟ کھووُرۍ کیٛاہ؟ برٛونٛہہ کیٛاہ؟ پَتہٕ کیٛاہ؟ تھاو وۄنۍ نظر۔ مےٚ چھُ قرآن پوٚرمُت، قرآن۔ مےٚ چھَنہٕ گیٖتا پٔرمٕژ کینٛہہ۔ ییٖژ مذمت قرآنن دُنیاہَس چھَنہ کٔرمٕژ، تیٖژ چھَنہٕ شیطانَس کٔرمٕژ کینٛہہ۔ تُل قرآن، بہٕ دِمَے ہٲوِتھ، تُل قرآن۔ ییٖژ مذمت قرآنن دُنیاہَس چھِ کٔرمٕژ، دُنیاہَس، تیٖژ چھَنہٕ شیطانَس کٔرمٕژ کینٛہہ۔ وارٕ سمجھ ژٕ۔ یوٗتاہ شرابَس چھُنہ نشہِ، کَتھ؟ نبی چھُم گواہ صلی اللہ علیہ وسلم۔ دُنیاہُک شراب أنِو، دُنیاہُک۔ پتہٕ دِیِو أکسٕے نفرس، تیوٗت نشہٕ چھُس نہٕ تیٚلہِ تہِ کینٛہہ، یوٗت دُنیاہَس چھُ نشہٕ۔ یَتھ دُنیاہَس۔ تۄہہِ چھا کَتھ میٲنۍ سمجھ یِوان؟ بیت الخلہٕچ گندگی، مردار جانور سٕنٛز گندگی۔ کائناتس منٛز نہ ٲس تیٖژ گندٕ کانٛہہ گندگی، نہ چھِ تہٕ نہ آسہِ، یوٗت گندٕ دُنیا چھُ۔ یِہوٚے دُنیا چھُے ژےٚ کھوٚتمُت عقلہِ دٔچھِنۍ تہِ، کھووُرۍ تہِ، برٛونٛہہ تہِ، پتھ تہِ، ہیٚرٕ تہِ، بۄنہٕ تہِ۔ نِم دِل، دِلس تہِ چھُے کھوٚتمُت ژےٚ یہِ، دٔچھِنۍ تہِ دُنیا، کھووُرۍ تہِ، برٛونٛہہ تہِ، پتھ تہِ، ہیٚرٕ تہِ، بۄنہٕ تہِ تہٕ منٛزس تہِ۔ نفس گوٚو ٲستٕے امارہ، سُہ کر بنیو لوامہ، سُہ کر بنیو مطمئنہ، سُہ کر بنیو راضیہ، ملہمہ، مرضیہ، کاملہ۔ نفس چھُ امارہ ٲستٕے، سُہ گوٚو دُنیا۔ ٲسۍتھٕے، تتھ منٛز چھُے ژےٚ دٔچھِنۍ کھووٕرۍ، برونٛہہ پتھ، ہیٚرٕ بۄن، أنٛدرٕ نٮ۪بر، سٲرسٕے منٛز دُنیہی۔ ژےٚ چھُے دُنیا اندر تہٕ واز کتھ بوزکھ؟ خبر تۄہہِ چھا میٲنۍ کتھ کینٛہہ سمجھ؟ تۄہہِ چھُو، تۄہہِ جوانن کینٛہہ یِوان سمجھ بہٕ کیٛاہ چھُس ونان؟ وٕچھ سا، تۄہہِ چھُو مثال کے طور پر کٲنٛسہِ رۄپیس 10 لچھ۔ کتہِ کٔرِو تُہۍ ارادٕ؟ تۄہہِ چھُو لالٕچ، مےٚ گوٚژھ آسُن 1 کرور۔ چھُو تۄہہِ أنٛدرٕ کھٔنِتھ۔ تُہۍ چھِو آمٕتۍ گۄڈٕ سُے کاربار کٔرِتھ، ادٕ ژایہِ وٕنکیٚس مسجد منٛز۔ معٲفی دیٖزیو مےٚ، ناراض گٔژھزیو نہٕ، معٲفی دیٖزیو مےٚ۔ وۄنۍ چھُنہٕ مےٚ سونٛچُن مےٚ کُس چھُ برونٛٹھ کنہِ، مےٚ کیٛاہ چھُ أمِس ونُن۔ کِنہٕ نہ، مےٚ چھُنہٕ سونٛچُن۔ کِنہٕ بہٕ یِمہٕ پَرٕ سُریلی، بس کَرٕ ہُمَن مُخالفت، ژٕ کَرَتھ خۄش، نِمہٕ رۄپیہِ 1000 کٔژ آسَم قٕسمَس، وۄتھ تہٕ نیرٕ۔ تی چھُ ما کَرُن؟ مےٚ چھُنہ سونٛچُن، ژےٚ گژھی نہٕ پگاہ قبرِ منٛز عذاب آسُن۔ وٲعظ کَس وَنان؟ وٲعظ کَس وَنان؟ یُس واز پَرِ۔ واز کیٛاہ گوٚو؟ نصیحت۔ نصیحت کیٛاہ گوٚو؟ خیر خواہی۔ خیر خواہی کیٛاہ گوٚو؟ مےٚ گژھِ دِلَس منٛز آسٕنۍ چٲنۍ دگ، ژٕ گژھکھ گژھُن آباد۔ تَتھ چھِ وَنان خیر خواہی۔ واز پَرِ سُہ، ییٚمِس پننہِ پانہٕ کھۄتہٕ ٹوٹھ آسہِ برونٛٹھ کَنہِ بوزَن وول۔ نبی پاکو فرمو حضرت خدیجہس، کھوژان چھُس۔ نبی تہِ کھوژیا؟ کتھ کھوٗژ نبی؟ یِمن نہٕ مُبلغن پتہٕ أسۍ کیٛاہ پران تہٕ اَسہِ کیٛاہ پزِ پرُن۔ بس خطباتا تُلان تہٕ پکان۔ تمام علماء چھِ لیکھان، دپان، یس نبیس دعوتٕچ کٲم تھوو خداین، تٔتۍ کھوٗژ نبی۔ مولویس ہے یُتُے ترِ ہا فکرِ، فتنہٕ گژھان پانے ختم۔ ژےٚ نِش واتہِ ہا اصلٕچ کتھ۔ یہِ چھا دعوت دِنۍ سہل؟ یہِ چھا سہل؟ بہٕ چھُس کنڈٮ۪ن پٮ۪ٹھ تہٕ تارن پٮ۪ٹھ وٕنکیٚس۔ سہل چھا؟ 100، 200 دٮ۪ماغ چھِ برونٛٹھ کنہِ۔ 200 وٲے دٮ۪ماغ چھِ دُنیاہس منٛز غرق۔ سہل چھا اتھ دُنیہٕچہِ گندگی منٛز دیٖنٕچ تہٕ قرآنٕچ کتھ ترٛاوٕنۍ؟ یہِ چھا سہل؟ یہِ چھا گِنٛدوٕنۍ کتھ؟ یہِ چھا بچہٕ کٔٹۍ سُنٛد نژُن؟ یہِ چھا چھکرِ وٲلۍ سٕنٛز چھکر کرٕنۍ؟ یہِ چھُ نبی سُنٛد سیٖنے مُبارکُک سِر ترٛاوُن برونٛٹھ کُن۔ یہِ چھا سہل؟ جوانا، کتھ خوابس منٛز چھُکھ ژٕ؟ ژٕ کتھ دُنیاہس منٛز چھُکھ؟ ژٕ کتھ عالمس منٛز چھُکھ؟ کر گژھکھ ژٕ بیدار؟ تھٲیِو وۄنۍ نظر، أسۍ کرو کتھ ییٚتہِ پٮ۪ٹھ شروٗع۔ کتھ کرو أسۍ ییٚتہِ پٮ۪ٹھ شروٗع۔ دُنیا چھُ تیُتُے کماوُن، وارٕ بوز، یوٗت ضروٗرت آسہِ۔ تۄہہِ چھا سمجھ یِوان؟ یوٗت دُنیا کماوُن چھُنہ، تیوٗت دُنیا چھُنہٕ دِلس منٛز تہِ تھاوُن کینٛہہ۔ دِلس منٛز چھُنہٕ دُنیا تھاونُے بِلکُل نہٕ کِہیٖنۍ۔ تُہۍ چھِوا ییٚتہِ؟ دِلس منٛز چھُنہٕ دُنیا تھاوُن۔ کٔمۍ تانۍ ٲس مےٚ میسیج کٔرمٕژ، تصوف ہسا اوس سیٖنہٕ بہ سیٖنہٕ۔ تصوف اوس سیٖنہٕ بہ سیٖنہٕ۔ مولوی صٲب ہسا لوگ ونُن یہِ ممبرن پٮ۪ٹھ۔ بہٕ چھُس تٔمِس برادرس گُزٲرِش کران، عرض کران، یُس چیٖز سیٖنہٕ بہ سیٖنہٕ چھُ، سُہ نہ چھُنہٕ یارٕ زبٲنۍ پٮ۪ٹھ یِوان کھالنہٕ، سُہ چھُ سیٖنہٕ منٛزے یِوان ترٛاونہٕ۔ کتھ منٛز؟ مگر تتھ سِرس تام واتنہٕ خٲطرٕ یہِ بیان چھُ پٮ۪وان کرُن، تہِ ہٮ۪کو ممبرس پٮ۪ٹھ تہِ بیان کٔرِتھ تہٕ مجلسہِ منٛز تہِ تہٕ مسجدِ منٛز تہِ۔ تۄہہِ چھا سمجھ یِوان؟ مےٚ چھے دِنۍ ژےٚ نکاحٕچ ترغیب، جوانا نکاح کر۔ ییٚتہِ چھُکھا؟ زٕ بٲژ کیٛاہ چھِ قُربتس منٛز تہٕ صحبتس منٛز تہٕ نزدیٖکی منٛز کران، تہِ چھُ سِر، تہِ ما وَنہٕ؟ مگر نکاحٕچ ترغیب دِمہٕ۔ یِژٕے کتھا مٲنۍتو تُہۍ، بہٕ چھُسو تۄہہِ ترغیب دِوان سِرٕچ۔ سِر ما چھُسو وَنان؟ تۄہہِ کھٔژوٕ نِندٕر شاید؟ اس لیے تٔمِس جوانس چھُس بہٕ گُزٲرِش کران، یۄس یہِ وَتھ چھِ، کیٛاہ چھِ؟ یہِ وَتھ چھِ ممبر پاکس پٮ۪ٹھ بیان کرٕنۍ، تاکہِ اتھ وتہِ پکہِ جوان، پتہٕ میلہِ أمِس سیٖنُک سِر۔ کتھ آیوا سمجھ؟ تہٕ یہِ پیوٚو مٔنٛزۍ یاد تہٕ مےٚ کوٚر عرض۔ دُنیا چھُ تیُتُے کماوُن یوٗتاہ کماونٕچ کٔر مےٚ کتھ، کماونٕچ۔ دُنیا کوتاہ چھُ دِلس منٛز تھاوُن؟ ییٚتہِ چھُکھا جوانا؟ ماچِسہِ تُجہِ برابر تہِ چھُنہٕ دُنیا تھاوُن دِلس منٛز کینٛہہ۔ ژھوٚٹ چھِ کتھ۔ أکِس کۄچھِ منٛز چھِنہٕ زٕ خانہٕ مٲلۍ یَپان، أکِس کۄچھِ منٛز چھُ یَپان اَکُے خانہٕ مول۔ یِتھے پٲٹھۍ أکِس دِلس منٛز یَپان نہٕ زٕ محبت۔ ییٚمِس دِلس منٛز آسہِ نا دُنیہُک محبت، وارٕ بوٗزِو، اگر سُہ شیئا للہ تہِ پرِ، رفع الیدین تہِ کرِ، توحید تہِ بیان زبٲنۍ سۭتۍ، ناراض گٔژھزیو نہٕ، معٲفی دیٖزیو۔ اگر کُنہِ جایہِ دیٖن بچاونہٕ خٲطرٕ آسہِ نا رۄپیہِ لچھ ضروٗرت، ییٚتہِ چھُوا؟ پتہٕ آسہِ سُہ شخص تتٮ۪ن تہٕ تٔمِس آسہِ 10 کرور دِنس تہِ طاقت، ہُپٲرۍ آسہِ توحید تہِ کران بیان، ہُپٲرۍ آسہِ خلق ونان عشق تہِ زبٲنۍ سۭتۍ حض۔ تُہۍ چھِوا ییٚتہِ؟ بہٕ چھُسو قسم ہاوان تۄہہِ، نبی صٲبنہِ شفاعت نِش کٔرنم رب العزت محروم۔ ییٚمِس دِلس منٛز آسہِ نا دُنیا، ییٚتٮ۪ن دیٖن بچاونہٕ خٲطرٕ لچھ رۄپیہِ آسہِ نا ضروٗرت، اگر نہٕ سُہ أچھ ٹُیہِ ژلہِ، دیٖن بچایہِ نہٕ کینٛہہ۔ کِہیٖنۍ۔ ییٚمِس دِلس منٛز دُنیا چھُ، سُہ ہیٚکہِ نہٕ دیٖندار ٲسِتھ۔ میں یہ مانتا نہیں ہوں۔ اس پہ میں نے قرآن پڑھا ہے، تفاسیر پڑھی ہیں، احادیث پڑھے ہیں، اس پہ میں نے بہت مطالعہ کیا ہے۔ دِلس منٛز ییٚمِس دُنیا آسہِ، یہِ ہیٚکہِ نہٕ دیٖندار ٲسِتھ۔ تھٲیِو وۄنۍ نظر، یہِ ژاو نا نٮ۪مازِ، یہِ چھُنہٕ نٮ۪مازے آسان۔ یہِ گوٚو نا حجس، یہِ چھُنہٕ حجسٕے آسان۔ یہِ تھٲے نا روزٕ، یہِ چھُنہٕ روزنٕے منٛز آسان۔ تُہۍ چھِوا ییٚتہِ؟ یۄس تہِ عمل کرِ نا، یہِ چھُنہٕ عملٕے کران۔ سۄ چھِ سٲرٕے آسان فارمیلٹی۔ کیٛازِ؟ عملہِ کیٛاہ گژھِ آسٕنۍ؟ وَن بَڑِ۔ سۄ کَتھ منٛز؟ تَتہِ کیٛاہ أمِس؟ تہٕ یہِ کیٛاہ عبادت کرِ؟ یہِ کِژھ عبادت کرِ؟ یہِ کِژھ عبادت کرِ؟ وٕچھ سا، بہٕ وَنَے جوانا کلیئر، ترٛےٚ چیٖز چھی ژےٚ ضروٗرت۔ اصل کانکریٹ بلڈنگ، اعلیٰ قٕسمٕچ گٲڑۍ، خانٛدر تہٕ نوکری۔ یُتُے چھُکھا ژٕ، ژٕ چھُکھا یُتُے ییٚمِس جبریٖل امیٖنن سجدٕ کوٚر، سُہ چھا یُتُے؟ ژےٚ چھے پتہ ژٕ کُس چھُکھ؟ تۄہہِ چھا توجہ؟ ملکوٗتن کس کوٚر سجدٕ؟ آدم علیہ السلام مہ حض آس ونان، انسانس حض ونان۔ ملکوٗتن کس کوٚر سجدٕ؟ یہِ چھُ نسائیس منٛز، روح المعانیس منٛز مےٚ پوٚرمُت نسائی کہِ حوالہٕ کہِ آدمسٕے یوت اوس نہٕ سجدٕ، آدمہٕ سٕنٛدِس وجوٗدس منٛز ٲسۍ تمہِ ساتہٕ سٲری انسان موٗجوٗد۔ وۄنۍ کٔمۍ کوٚر اسہِ سجدٕ؟ ژھۄپہٕ مہٕ کٔرِو، تُہۍ ؤتھِو تھوٚد سٲری ییٚتٮ۪ن، تُہۍ بِہِو ہوکُن حض ادبہٕ سان، بہٕ دیٛاناوو مۄٹھ تہِ، نتہٕ کٔرِو کتھ، نتہٕ کٔرِو کتھ۔ مےٚ کتہِ چھُ چانہِ پونٛسُک ضروٗرت یا نو بُکہِ بتُک ضروٗرت؟ مےٚ چھُ چانہِ سمجھنُک ضروٗرت، مےٚ چھُکھ ژٕ ضروٗرت، ژٕ۔ امہِ موٗجوٗب نہٕ مےٚ پتہٕ پتہٕ پکھ تہٕ اویس قادری قدم بڑاو، نہ، مےٚ نِش ٲسۍزیو نہٕ یِوان، مےٚ پتہٕ پتہٕ ٲسۍزیو نہٕ پکان، نہ ٲسۍزیو یہِ میون نعرٕ دِوان۔ ضروٗرت مطلب گوٚو، مےٚ چھُ چون کردار ضروٗرت، مےٚ چھُ چون حیا ضروٗرت، شرم ضروٗرت، پزر ضروٗرت، مٲلِس ماجہِ ہٕنٛز خدمت ضروٗرت، بُزرگس عزت ضروٗرت۔ جواب دِیِو۔ کیٛاہ اوسُس عرض کران؟ سجدٕ کس کوٚر وۄنۍ ملکوٗتن؟ کوٚرنس نا؟ یہِ انسان ییٚمِس فرشتن سجدٕ کوٚر، نوٗرن کوٚر بشرس سجدٕ۔ نوٗرن کوٚر۔ سۄ چھِ پتہٕ بیٛاکھ کتھ، اتھ بشری لباسس منٛز چھُ تیُتھ نوٗر یوٚت پہنچہِ نہٕ فرشتس نِش۔ کیازِ مولانا ملا علی قاری لیکھان رحمہ اللہ، فرماوان، "ان الارواح لنورانیہ"، تمام روح چھِ نوٗر۔ شاباش، تمام روح چھِ نوٗر۔ تمام روح چھِ نوٗر۔ تہٕ عرض چھُس کران، ییٚمِس نوٗرن کوٚر سجدٕ، فرشتہٕ چھُ خطا نِش منزہ تہٕ ییٚمِس معصوم عن الخطاہن کوٚر سجدٕ، سُہ چھُ دپان، بہٕ بناو مکانہٕ، بیٚیہِ کرن خاندارِنۍ، بیٚیہِ انہٕ گٲڑۍ تہٕ بیٚیہِ گژھٮ۪م آسٕنۍ نوکریا۔ ہاپتس تٔمِس نَے فرقٕے تیٚلہِ کانٛہہ۔ ہاپُت تہِ کران یی۔ ہاپُت چھُ پننہِ بیہنٕچ جاے وٕچھان، کھٮ۪ن چٮ۪ن۔ مےٚ وَن تہٕ پاسہِ خۄدا، اگر ژےٚ یِژٕے کٲم ٲسٕے یَتھ دُنیاہَس منٛز یِنَس، خر سۄ ٲس تہٕ ژےٚ کیٛاہ فرق؟ یُس ژورِ آسان ہوٗن بِہِتھ گُستٲخی معاف، دُکان پتہٕ دُکان آسان پرٛاران، مےٚ کر میلہِ ماز، سُہ چھُ آسان زٮ۪و نٮ۪بر کٔڑِتھ۔ فرق چھِ یِژٕے، ژےٚ چھُے دُنیا دِلس منٛز، ہوٗنۍ سُنٛد چھُ سارنٕے یِوان اَتھِ، چون چھُ اَتھِ یِوان گاش دارس۔ بِلکُل صحیح۔ تُہۍ چھِوا ییٚتہِ؟ اہن حظ۔ یُس ہوٗن تتٮ۪ن بِہِتھ چھُ دُکان پتہٕ دُکان ژھانڈان ماز پھوٚلہ، ژۄچہِ پیوٗنٛتاہ۔ بیٛاکھ جوان چھُ صُبح ووت دُنیا، پیشُن گوٚو دُنیا، دِگر گوٚو دُنیا، شام گوٚو دُنیا تہٕ کھۄفتن گوٚو دُنیا۔ مےٚ وَن تہٕ پاسہِ خۄدا تہٕ پاسہِ نبی اکھ کتھ، تٔمِس ہوٗنِس تٔمِس جوانس کیٛاہ فرق؟ جواب دِیِو مےٚ۔ گۄڈٕنِچ کتھ چھِ، گۄڈٕنِچ کتھ، یِم تُہۍ بُزرگ چھِو نا، تُہۍ بُزرگ، اللہ تعالیٰ گوٚژھوٕ تۄہہِ رحم کرُن۔ بہٕ چھُس دۄہس تہِ منٛگان تہٕ راتس تۄہہِ گوٚژھوٕ رحم بنُن، کیازِ کہِ تۄہہِ کٔروٕ نہٕ اَسہِ حظ تربیت کینٛہہ۔ ناراض گٔژھزیو نہٕ۔ صحیح، صحیح۔ تۄہہِ کٔروٕ نہٕ، مالیو کٔروٕ نہٕ نیٚچوٮ۪ن تربیت کینٛہہ۔ بِلکُل، بِلکُل۔ کینٛہہ کٔروٕ نہٕ تربیت۔ تۄہہِ کیٛاہ ووٚنوٕ ییٚمہِ ساتہٕ نیٚچوٗ بوٚڑ گوٚو؟ تۄہہِ ووٚنوُس گۄڈٕنیتھٕے، وٕچھ سا، پِترِ أنی گٲڑۍ۔ تۄہہِ لوگوُن زورٕ یہِ تاونس۔ وٕنکٮ۪س چھُ وَنان وۄنۍ نیٚچوٗ حظ دِوان دَکہٕ، اَدٕ کیٛاہ کَری؟ اَہَن، یہِ پَرنوتَن ژےٚ کیمِسٹری، کیمِسٹری پَرناونَس چھُنہٕ اِنکار، مگر کیمِسٹری برونٛٹھ اوس یہِ قرآن پَرناوُن۔ یُس قرآن أمِس وَنہِ وبالوالدین، یُس قرآن أمِس وَنہِ ولا تقل لہما if ولا تنہرہما۔ کیمِسٹری ما وَنہِ؟ کیمِسٹری چھِ پَرٕنۍ۔ تَمہِ برونٛٹھ چھُ اِسلام پَرُن، تَمہِ برونٛٹھ چھُ قرآن پَرُن۔ کُس مٲلۍ ووٚن گۄڈٕنیتھٕے أمِس دُنیا؟ بیٚیہِ ناراض گٔژھزیو نہٕ، یُس تہِ بہٕ بُزرگ چھُسو نا وٕچھان، بُزرگ مطلب گوٚو عمرِ لحاظ چھُس بہٕ وَنان وٕنکیٚنَس، یُس بٕڑٕ آسہِ کٲشرِس منٛز، أمِس کیٛاہ آسہِ تاوَن پیوٚمُت، أمِس جوان سٕنٛدِ کھۄتہٕ دُنیہٕچ فِکِر۔ زبردست۔ اہن حظ، پوٚز۔ زبردست۔ قبرِ منٛز ترٛوومُت أمۍ کھۄر۔ زبردست، زبردست۔ کٔمۍ؟ واللہ چھُسو پَنان پوٚز۔ قبرِ منٛز ترٛوومُت کھۄر۔ قبرِ منٛز کھۄر ترٛٲیِتھ تہِ یہِ کیٛاہ ژھانٛڈان؟ دیٖن کَتھ چھُو تُہۍ وَنان؟ ییٚمِس اِنسانَس پَنٕنۍ ذات بَنیو نا مقصد، ییٚتہِ چھُوا؟ تباہ، برباد، خوار، ذلیل، رسوا، خجل، ناکام۔ ییٚمِس جوانس مقصد گوٚو نا پننہِ ذاتہٕ کھۄتہٕ بُلند۔ تُہۍ چھِوا ییٚتہِ؟ سُے چھُ بنان علامہ اقبالس ہیوٗ۔ نیک چھُنہٕ ماجہِ زٮ۪وان، نیک چھُ پٮ۪وان بنُن۔ مردِ حق چھُنہٕ ماجہِ زٮ۪وان، مردِ حق چھُ پٮ۪وان بنُن۔ مُتقی چھُنہٕ ماجہِ زٮ۪وان، مُتقی چھُ پٮ۪وان بنُن۔ کتہِ بنہِ؟ دُنیاہس منٛزٕے بنہِ نا۔ بہرحال، بہٕ گوس واریاہ زیوٗٹھ تمہیٖدن منٛز۔ اگر بہٕ یِتھے پٲٹھۍ تۄہہِ سۭتۍ کتھ کرٕ نا، تہٕ بہٕ ہٮ۪کہٕ صُبحس تام یِتھے پٲٹھۍ تۄہہِ سۭتۍ کتھ کٔرِتھ۔ مےٚ چھِ یہِ پنٕنۍ سوسایٹی چٮ۪تھ ترٲومٕژ۔ مجھے پتہ ہے، ییٚلہِ مےٚ برونٛٹھ کنہِ چھُنہ کانٛہہ یِوان، یہِ کیٛاہ چھُ شوکت صٲب ییٚتٮ۪ن، بے ادبی معاف، گُستٲخی معاف، یہِ کرِ وۄنۍ کتھ، مےٚ چھُ پتہ کیٛازِ چھُ کتھ کران، کتھ بُنیادس پٮ۪ٹھ چھُ کتھ کران، مےٚ نِش کیٛازِ آو۔ بہٕ وۄنۍ بے ادبی معاف، کالہٕ پگاہ ارداہ ارداہ گٔے 36 ؤری گوٚو مےٚ گرٕ پتہٕ گرٕ نژان۔ مےٚ آسہِ نہٕ کِہیٖنۍ سمجھ آمُت۔ جوانو، أتھۍ پٮ۪ٹھُک کلام تھٲیِو ذہنس منٛز۔ أتھۍ پٮ۪ٹھ کہِ گفتگوُک اوس میون مقصد۔ سُہ نہ چھُنہٕ کانٛہہ بُرٲیی یۄس نہٕ اَسہِ منٛز چھُ، سُہ چھُنہٕ کانٛہہ گۄنہٕ یۄس نہٕ اَسہِ منٛز چھُ۔ بہٕ چھُس حٲران گژھان، کتھ کتہِ پٮ۪ٹھ کرٕ؟ کتھ عٲبس ونے ژےٚ بہٕ وضاحت ہو، یہِ عٲب گوٚژھ گژھُن اَسہِ منٛز غٲب؟ کتھ بُرٲیی متعلق ونے ژےٚ بہٕ قرآن سُنت، یہِ بُرٲیی گٔژھ اَسہِ منٛز گژھٕنۍ؟ وۄنۍ چھُنہ مسجد منٛز گوٚژھ نہ گنٹس آسُن جوان بحیثیت مسلمان؟ گوٚژھ نہ آسُن؟ تھاو نظر، وتھِ نہ تھوٚد جوان، أمِس تگہِ نہٕ وۄتھنُے ادبس منٛز، یہِ وتھِ بے ادبی منٛز۔ سۄ چھنہٕ کانٛہہ مجلس، یتھ مجلس منٛز بہٕ ونہٕ، ہو، اگر وضوٗ پھُٹہِ کٲنٛسہِ، نٮ۪بر آسہِ نیرُن کٲنٛسہِ یا نیرنُے آسہِ کٲنٛسہِ، یِتھ پٲٹھۍ نہ گژھِ کٹس سۭتۍ پٲٹھۍ تہٕ داندس سۭتۍ پٲٹھۍ نہ گژھِ یِتھے پٲٹھۍ ترُن، زن چھِ تیریو مٔنٛزۍ تران، برونٛٹھ کُن نہ گژھِ ترُن، پتہٕ گژھِ سایڈس ترُن۔ چھُس نہ ونان؟ تھووا یاد کٲنٛسہِ؟ وُنۍ یہِ کیٛاہ ووٚن نہ مےٚ، وُنۍ زن وتھِ کانٛہہ، سُہ وتھِ سیوٚد پھیٚکیو پٮ۪ٹھ تہٕ ترِ واپس۔ واز کمہِ موٗجوٗب؟ یُس تُہۍ واز چھِو نا بوزان، یہِ چھُ تۄہہِ بار کھسان۔ کیٛاہ چھُ کھسان؟ اہن، یِتھ پٲٹھۍ پرٛژھِو نا خۄداے۔ بہٕ چھُسو نہٕ تۄہہِ دَپان، ہتو مےٚ دیٖتو نوبُک بیٚیہِ اَکہِ لَٹہِ دعوت۔ بہٕ چھُسو یورَے وَنان گُلۍ زٕ گٔنٛڈِتھ، مےٚ نہ دیٖزیو دعوت۔ بہٕ چھُس تُہٕنٛز فِکِر کران، تۄہہِ کیٛاہ بَنِوٕ؟ تُہۍ کٔرِو پَنٕنۍ فِکِر۔ تُہۍ چھِو تبٲہی ہٕنٛدِس گٔلِس پٮ۪ٹھ وٲتمٕتۍ۔ دَکَے یوت چھُ ضروٗرت۔ تُہۍ ژھٕنِو پننِسٕے بینک کارس ژھٕنِو تُہۍ أچھ تُہۍ أکِس مِنٹس، کس ژھُنوٕ بینک کار؟ کس أکِس ژھُنوٕ تۄہہِ بینک کار؟ بیٚیہِ دی بریلوی مفتی فتوا، ہے، ہندوستانس منٛز چھُ سوٗد جٲیز۔ افسوس، افسوس، ہندوستانٕکۍ مفتین دیُت فتوا، بریلوی تھاٹس سۭتۍ چھُ وابستہٕ۔ افسوس، افسوس، ژےٚ کِتھ پٲٹھۍ کوٚرُتھ سوٗد حلال؟ ووٚنُن کیٛاہ ہے، کٲفرس تہٕ مُسلمانس گوٚو نہٕ سوٗد۔ صراحتاً چھُ حدیث، کٲفرس نہ ہٮ۪کو دھوکہٕ دِتھ، نہ ہٮ۪کو سوٗد کھٮ۪تھ۔ کٔمِس؟ ٲدۍ پوٚر مےٚ صُبحٲے ابو داوٗدُک حدیث، ییٚتھس پیوٚم یاد۔ کمیُک؟ اگر اسلٲمی حکوٗمت آسہِ، بیٚیہِ بوٗزِو کتھ، کتھ بوٗزِو، اویس قادریَس نزدیٖک ییٖوٕ سُہ جوان ییٚمِس تھوڑا عقل آسہِ۔ أسۍ ٲسۍ راتھ 1 بجہِ، 2 بجہِ رٲژ سٕنٛزِ بارہمولہ پٮ۪ٹھ واپس آے، مولوی صٲبس سۭتۍ کتھ کران۔ مےٚ دوٚپُس، یِم جوان یِکُن یِکُن چھِ یِوان، یِم چھِ حساس جوان، یِم چھِ اعلیٰ سطح تھاوَن وٲلۍ جوان۔ دوٚپُن، نہ حظ، یُس وۄٹھ تُلہِ تہٕ نارس سۭتۍ روزِ، بس أتھۍ دۄہس گرد تُلنس سۭتۍ روزِ، سُہ نہ حظ یی نزدیٖک کینٛہہ۔ دوٚپُن، تٔمِس یی نہٕ کتھٕے سٲنۍ سمجھ، یہِ کیٛاہ چھُ ونان۔ دوٚپُن، یُس خاندٲنی لڑکہٕ آسہِ، یُس سمجھن وول، پرن وول لڑکہٕ آسہِ، ییٚمِس اگر نہٕ پوٚرمُت تہِ آسن، توتہِ آسٮ۪س شرافت، صحیح صحیح نفر آسہِ، دوٚپُن، سُے یی اَسہِ نزدیٖک، ہُہ گوارٕ یی نہٕ نزدیٖک۔ یُس میٖلاد خٲطرٕ پونٛسہٕ کرِ جمع، پتہٕ کھیٚیہِ نٮ۪صٕف پانس، سُہ یی نہٕ اَسہِ نزدیٖک۔ یُس مسجد خٲطرٕ پونٛسہٕ کرِ جمع، پتہٕ کھیٚیہِ نٮ۪صٕف پانس، سُہ یی نہٕ اَسہِ نزدیٖک۔ وۄنۍ تھاو یاد۔ یُس صوٗفی ناوس پونٛسہٕ رٹہِ، ییٚتہِ کرِ ڈِوایڈ جوانن، دپہِ، ہُہ گوٚو کٲفر، ہُہ گوٚو گُستاخ، ہُہ گوٚو مرتد، ہُہ گوٚو مُشرک، ہُہ گوٚو بدعتی، ہُہ گوٚو سُنیت منٛز خٲرج۔ ییٚتہِ کرِ ڈِوایڈ، ہُہ تہِ رٹہِ صوٗفی ناوس پونٛسہٕ، بہٕ حظ پرٕ واز امنُک۔ سُہ یی نہٕ اَسہِ برونٛٹھ کُن۔ تُہۍ چھِوا ییٚتہِ کِنہٕ؟ یہِ چھُس نہٕ بہٕ الزام لگاوان کٲنٛسہِ، یہِ چھُس بہٕ مع ثبوت حقیٖقت کران بیان۔ اَسہِ چھَنہ پتہ، بے ادبی معاف، BJP دفاترن منٛز کٔمۍ سٕنٛدۍ فوٹو چھِ۔ اَسہِ نِش زن ٲسۍ موٗجوٗد۔ اَسہِ مہٕ کرنٲیِو کتھٕ، أسۍ ییٚلہِ یَلہٕ گژھو، پتہٕ رُکو نہٕ أسۍ کینٛہہ۔ بس ہمیں چلنے دو، ہمیں کام کرنے دو۔ آپ ہمیں روک نہیں سکتے ہو، نہیں روک سکتے ہو۔ بس صرف یُس یہِ جوان چھُ تباہ گوٚمُت، یہِ چھُ برباد گوٚمُت، أمۍ سٕنٛز جوان سٕنٛز فِکِر دِیِو کرنہٕ۔ تُہۍ چلٲیِو پنُن دُکان، اَسہِ چھُنہٕ تُہٕنٛدِس دُکانس سۭتۍ کِہیٖنۍ۔ جوانا، بوز وۄنۍ کتھ، اصل کتھ چھِ، یُس دُنیا چھُ نا، کیٛاہ؟ یہِ دُنیا چھُ تھاوُن دیٖنس تابع۔ کیٛاہ چھُ تھاوُن؟ پٮ۪ٹھٕ کیٛاہ گژھِ آسُن؟ تلہٕ کیٛاہ گژھِ آسُن؟ تھاو نظر وۄنۍ۔ ژٕ گژھکھ نہٕ دیٖنس وٕچھُن دُنہِچہِ عٲنکہِ سۭتۍ، ژٕ گژھکھ دُنیاہس وٕچھُن دیٖنچہِ عٲنکہِ سۭتۍ۔ بہٕ دِمے ژےٚ لۄکٕٹ مثال۔ ژےٚ چھُے کرُن نکاح۔ کیٛاہ چھُ کرُن؟ وٕچھ، ژٕ کیٛاہ چھُکھ وٕچھان؟ ژٕ چھُکھ وٕچھان دُنہِچہِ عٲنکہِ سۭتۍ۔ مکان چھا یِمن ٹھیٖک، ییٚمہِ ساتہٕ بہٕ مہراز بنہٕ، مےٚ ما گژھِ خجل زدی دوستن منٛز؟ وٕچھِو، تۄہہِ کُس دٮ۪ماغٕے کُس چھُو تۄہہِ بنیومُت؟ تُہۍ چھِو دپان، مےٚ ما گژھِ دوستن منٛز خجل زدی، کیٛازِ مکان چھُ لۄکُٹ۔ یہِ چھا دُنیٲوی ذہن بنیومُت کِنہٕ دیٖنی؟ ژٕ چھُکھ وَنان، بہٕ کَرٕ تٔمِس کورِ سۭتۍ نِکاح، أمِس گژھِ خوٗبصوٗرتی آسٕنۍ، یعنی أمِس گژھِ شکل آسٕنۍ ٹھیٖک۔ پَتہٕ ٲسۍتَن یہِ کنسر وہوا کران پننہِ ماجہِ تہِ، تَمیُک چھُنہٕ غم کینٛہہ۔ پوٚز ؤنۍ زِ، یی چھا جوان وَنان؟ وۄنۍ چھا یہِ دُنیٲوی رنٛگ وٕچھان کِنہٕ دیٖنی رنٛگ؟ ژٕ زن پرٛژھکھ خاندرس پگاہ، ییٚتہِ چھُ نوبُگس منٛز پرٛٮ۪تھ کُنہِ گامس منٛز چھِ آسان گرٕ ژور، گرٕ پانٛژھ، گرٕ 10 غریٖب۔ چھا؟ وَن میانہِ کنہِ چھُ خۄدا، ییٚلہِ خاندر آسان کٲنٛسہِ، تِمن غریٖبن چھا پرٛژھان؟ پرٛژھان چھا؟ شر الطعام طعام الولیمہ، فرمو جناب محمد رسول اللہ۔ فرمو، بدترین دعوت چھِ سۄ دعوت، یتھ منٛز نہٕ غریٖبس دعوت یی دِنہٕ کینٛہہ، أمیٖر سٕے یوت دعوت یی دِنہٕ۔ یہِ چھِ ساروی کھۄتہٕ بدترین دعوت۔ یہِ چھِ ساروی کھۄتہٕ بدترین دعوت۔ رَن ژٕ 100 سِنۍ رَن تہٕ یِمنٕے دارن، تِمنٕے ہورن، ناحقے وورن خٲرات ہو۔ خلق دپان، یہِ چھُ کران تھزٕ کتھٕ۔ ہتا چاریا، ژےٚ چھُے یوٗت بار ٹھوٚکمُت دُنیاہن کلس پٮ۪ٹھ، ژےٚ چھُے نہٕ وۄنۍ شرٲبۍ سٕنٛدۍ پٲٹھۍ بوزنَے یِوان پوٚز کیٛاہ گوٚو تہٕ اَپُز کیٛاہ گوٚو۔ دُنیُک نشہٕ چھُے نا؟ تۄہہِ چھا توجہ؟ ژےٚ چھُے نہٕ وۄنۍ بوزنَے یِوان یہِ کیٛاہ وَنان۔ بہٕ چھُس وَنان بُنیٲدی کَتھ، ژٕ بَن تہٕ مُسلمان۔ وۄنۍ چھا أسۍ دیٖنَس وٕچھان دُنیٲوی عٲنکہِ سۭتۍ کِنہٕ دُنیاہَس وٕچھان دیٖنچہِ عٲنکہِ سۭتۍ؟ أسۍ چھِنا وٕچھان دیٖنَس دُنیٲوی عٲنکہِ سۭتۍ؟ کَتھ کٔرۍتو۔ پوٚز ہا ؤنۍزیو۔ ییٚلہِ تُہۍ پَلو چھِو نا لاگان، تۄہہِ چھُو نا دِلَس منٛز آسان یہِ، مےٚ چھُ ہُپٲرۍ نیرُن، ہُم کیٛاہ وَنان؟ اکھ اکھ کٲم دِمو تۄہہِ بہٕ ثٲبِت کٔرِتھ، تُہۍ چھِو نہٕ کٕہٕنۍ کٲم کران خۄداے سٕنٛدِ رضا خٲطرٕ۔ یُس تۄہہِ نکاحس تھوٚوُ نا ناو سۄنت، کیٛاہ؟ اتھ ٲسِو نہٕ سۄنت ونان۔ تُہۍ کتہِ چھِو سۄنت پالان؟ سۄنت دٔپِتھ گوٚو یُس پاک روزنہٕ خٲطرٕ حلال طریٖقہٕ کرِ اختیار جنسی خٲہِش پوٗرٕ کرنہٕ خٲطرٕ۔ ییٚمِس نہٕ خاندارِنۍ وٕچھنہٕ پٮ۪ٹھٕ خاندرس تام یہِ دِلہٕ منٛز چھُ خیالٕے زامتن، بہٕ چھُس سۄنتس پٮ۪ٹھ عمل کران، سُہ چھُ سۄنت پالان۔ أمِس چھُ یُتُے آسان خیال، خاندارِنۍ چھَم ییٚمہِ آیہِ، گامہٕ وٲلۍ وَننَم ییٚمہِ آیہِ، سال کر ییٚمہِ آیہِ۔ کیُتھ سۄنت؟ کیُتھ سۄنت؟ بہٕ ما حظ غلط وَنان؟ وۄنۍ دٔپِو تُہۍ، عوامٕے یوت چھُ اَتھ رَزِ گوٚمُت۔ یِم ممبرس کھسان چھِنا، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم، بہٕ چھُس نہٕ کٲنٛسہِ پٔٹِکیوٗلر شخصس ونان کینٛہہ، تتھ چھُ مےٚ نبی گواہ۔ بے ادبی معاف، رنگہٕ ٹوپیو کٔرۍ أسۍ دربدر، یِمو رنگہٕ پلوو کٔرۍ أسۍ دربدر، رنگہٕ گاڑیو کٔرۍ أسۍ دربدر، یِم ڈیکورمن کٔرۍ أسۍ دربدر۔ یُس اوٚتھس کھسان، تٔمِس تہِ آسان یی دُنیا۔ اہن، مےٚ ون تہٕ پاسہِ نبی اکھ کتھ، اگر منسٹر لاگہِ CC camera, کُس؟ ییٚتہِ چھُوا؟ 10 نفرن تام رٲچھ، تلٲشی گژھِ کمرس تام 10 نفرن۔ یہِ حٲج صٲب یی مےٚ سمکھنہِ، بہٕ پرٛارناون یہِ 3 گنٹن۔ بیٚیہِ گژھٮ۪س ژورن جاین تلٲشی۔ یہِ چھا مولوی کِنہٕ یہِ چھُ سیاست دان؟ ژٕ کیٛازِ کھوژان؟ کتھ کر ژٕ۔ اَسہِ چھےٚ پتہ رۄپیہِ کتہِ چھِ واتان۔ تُہۍ تنٛگُن اوسوٕ تۄہہِ زمانو؟ تۄہہِ نہٕ چھُو صحیح کتھٕ یِوان سمجھ، تۄہہِ نہٕ چھُو صحیح فکر یِوان سمجھ۔ تُہۍ چھِو سمجھان یہِ مکھولہٕ۔ آز چھُ لیٚج تہِ تِژھٕے۔ وۄنۍ چھُس بہٕ تۄہہِ ونان گُلۍ زٕ گٔنٛڈِتھ۔ وۄنۍ دٔپِو تُہۍ، ژٕ چھُکھ حظ نیک؟ ہتو، بہٕ نے سَے چٲنِس بوٗٹس رٲچھ۔ ژےٚ کٔمۍ ووٚنُے بہٕ چھُس نیک؟ بہٕ ہسا چھُس 110% گۄناہگار، بد کردار، ذلیل انسان۔ وارٕ بوٗزِو، یہِ چھُسو بہٕ تھاوان قبل از وقت ؤنِتھ۔ ییٚلہِ دلٲیلن ہُنٛد مٲدان منٛز شال چھِ لٔٹ دباوان دباوان واپس ژلان، پتہٕ چھِ تِم کردارس پٮ۪ٹھ حملہٕ کران۔ عنقریب گژھِ کردارس پٮ۪ٹھ حملہٕ۔ تُہۍ تھٲیزیو یاد، مےٚ چھُنہٕ کردار رُت کینٛہہ۔ مےٚ چھُ کائناتس منٛز چھُنہٕ تیوٗت گۄناہ گارٕے کانٛہہ، یوٗت بوٚڑ گۄناہ گار بہٕ چھُس۔ یہِ چھُس بہٕ تھاوان گۄڈَے ؤنِتھ۔ یہِ چھُس بہٕ تھاوان گۄڈَے ؤنِتھ۔ سُہ چھُنہٕ کانٛہہ گۄناہ یُس تۄہہِ مےٚ منٛز چھُ۔ یہِ چھُس بہٕ تھاوان گۄڈَے ؤنِتھ۔ مگر یُس بہٕ کَتھ چھُسے وَنان۔ کۄس؟ ژےٚ کیٛازِ ژھۄپہٕ گژھان؟ یُس ژےٚ بہٕ کَتھ چھُسے وَنان، کَتھ۔ یہِ کَتھ تھٲیزِ یاد۔ بہٕ ما وَنے ژےٚ، مےٚ کوٚر گۄناہ، ژٕ تہِ کر۔ بہٕ چھُسے دُنیا ژھانٛڈان، ژٕ تہِ ژھانٛڈ۔ بہٕ چھُسے رۄپیہِ ژھانٛڈان، ژٕ تہِ ژھانٛڈ۔ بہٕ چھُسے دَپان، مےٚ کوٚرُے گۄناہ، نہ ژٕ کر نیکی۔ سمجھ چھا یِوان؟ أکیٛاہ چھُ ییٚتٮ۪ن اَسہِ بُزرگ، نوبُگُک ذی عزت بُزرگ، أمِس تھاوٕ بہٕ قسم مثال قرآن تھاوَس حلمَس منٛز۔ بہٕ دَپَس، وَن حظ، چٲنِس نوبُگَس منٛز چھُ حظ ژےٚ عزت میلان جوانَن ہِنٛدۍ ذٔریعہٕ؟ سِگریٹ چھِ حظ تٔتی بنٛد گژھان؟ زنٛگہِ پٮ۪ٹھ زنٛگ چھِ آسان جوانَس، سُہ چھا زنٛگہِ پٮ۪ٹھ زنٛگ والان بۄن؟ یُس نہٕ سفید ریش بُزرگ کرِ عزت، بے ادبی معاف، سُہ کُس دیٖندار گوٚو؟ یُس مٲلِس ماجہِ سۭتۍ ڈٔکھِس بیٚہہِ، سُہ کُس عاشق گوٚو؟ مطلب، کانٛہہ جوانہ ییٖتو مےٚ نِش ییٖتو۔ اَکہِ دۄہ آو پانپرُک، ییٚلہِ تٔمۍ دَم مےٚ ژےٚ، بہٕ چھُسے نہٕ مانان یہِ ہمیں نبی کے دیوانے۔ مےٚ دوٚپُس، جذبہٕ گوٚو نارَس منٛز، جذباتَن منٛز نار دیُن گوٚو ٹھیٖک، مگر دیوان گژھِ بَنُن۔ دوٚپُن، ہے کیٛاہ؟ مےٚ تُل تہٕ لگووُم اَتھ لایٹر گیسَس۔ مےٚ دوٚپُس، ژٕ تھاو یَتھ گَگَس پٮ۪ٹھ اَتھٕ، بہٕ تھاوٕ یَتھ گَگَس پٮ۪ٹھ اَتھٕ۔ گیس کِس حظ، گیس کِس۔ یُس ییٚتھی نَنہِ، چٲنۍ کَتھ چھا پوٚز کِنہٕ میٛٲنۍ کَتھ چھِ پوٚز؟ تٔمۍ سُنٛد طاقت اوس گیسَس پٮ۪ٹھ تھایہِ اَتھٕ۔ کانٛہہ جوانہ یِیِو، ییٚمِس نا یہِ میٛٲنۍ کَتھ چھو یِوان، سۄ گوٗلۍ ہِش ییٚتٮ۪ن چکر چھُس یِوان، یِتھ پٲٹھۍ چھُس چکر یِوان، بس لگان مُخالفت کرنہِ۔ پتہٕ ییٚلہِ نہٕ کِہیٖنۍ چھُس اَتھِ یِوان، پتہٕ چھُ ہاپتہٕ سٕنٛدۍ پٲٹھۍ ییٚلہِ گوٗلۍ یَس بران گاسہٕ واسہٕ، کِہیٖنۍ ییٚلہِ نہٕ اَتھِ چھُس یِوان، پتہٕ تُلان فیس بُک تہٕ لگاوان پوسٹ خلاف۔ تَمہِ بغٲر چھُس نہٕ اَتھِ یِوان، ییٚلہِ نہٕ کِہیٖنۍ چھُس بیٚیہِ۔ مےٚ نِش ییٖتن سُہ جوانہ، بہٕ وَنہٕ تٔمِس، ژےٚ کَتھ چھُکھ عشق وَنان؟ ژٕ چھُکھ عشق وَنان دۄہَس لونڈَن ژورَن دعوت دِنۍ، نعرٕ بٲزیا کَرٕنۍ، گردہ تُلٕنۍ، تہٕ یِہوٚے چھا عشق؟ تہِ پرٛژھ عشق کٲنٛسہِ عاشقَس، ییٚمِس عشقَن آسہِ کوٚرمُت سوٗر۔ بے شک، بے شک، بے شک۔ عشق پرٛژھ عمر صٲبِ بُگامَس۔ سبحان اللہ۔ یُس ییٚکیٛاہ ییٚتٮ۪ن چھُ دفن۔ اہن حظ، اہن حظ، اہن حظ۔ عشق پرٛژھ لَسہٕ صٲبَس۔ عشق پرٛژھ میٖرک شاہہِ کاشانیَس۔ ژٕ کَتھ وَنان مےٚ چھُ عشق؟ ژےٚ چھُے عشق، پوٚز، تَتھ چھُنہٕ کانٛہہ شک۔ گاندھی جی نوٹُک۔ ژےٚ چھُے عشق، تَتھ چھُنہٕ کانٛہہ شک۔ I فونُک۔ ژےٚ چھُے عشق، تَتھ چھُنہٕ کانٛہہ شک۔ i20یُک۔ ژےٚ چھُے عشق، تَتھ چھُنہٕ کانٛہہ شک۔ باغُک، کُلٮ۪ن ہُنٛد۔ ژےٚ چھُے عشق، تَتھ چھُنہٕ کانٛہہ شک۔ زٔمیٖنُک تہٕ مکانُک۔ عشق گوٚو، زٔمیٖنَس پٮ۪ٹھ چھُ صحابی، خبر أنِس، نبی پاکو کوٚر وصال۔ تٔمۍ کٔڑۍ اَتھٕ نٮ۪بر، دوٚپنَس، خۄدایا، مےٚ نی ییٚتھی چشمَن گاش۔ اگر نہٕ میانہِ چشمہٕ نبی سُنٛد روے ہٮ۪کَن وۄنۍ وٕچھِتھ، بہٕ ہٮ۪کہٕ نہٕ وۄنۍ کِہیٖنۍ وٕچھِتھ، نہ خاندانی، نہ نیٚچوٕے، نہ مولٕے، نہ موجی، نہ بیٚنی، نہ بویی، نہ باغی، نہ کعبَے۔ مےٚ کَتھ کیُتھ چھُ؟ ژٕ کَتھ وَنان عشق؟ کینٛہہ پٮ۪وان پَلہِ؟ تُہۍ ہے ژھۄپہٕ گٔیوٕ؟ مےٚ چھُ باسان، یِم ٲسۍ مَزٕ خٲطرَے آمٕتۍ۔ تہٕ جواب ؤنِو۔ ماشاء اللہ۔ تھٲیِو وۄنۍ نظر۔ مُسلمان گوٚو سُہ، شاباش، یُس ییٚتہِ تُلہِ قدم، کتہِ؟ دُنیاہس منٛز۔ یہِ سونٛچہِ نہٕ کینٛہہ، مےٚ کیٛاہ فٲیدٕ یی ییٚتہِ۔ قدم تُلہِ دُنیاہس منٛز، سونٛچہِ امہِ قدم تُلنہٕ سۭتۍ ٲخرتس منٛز کیٛاہ فٲیدٕ یِیَم۔ سمجھ چھُوا یِوان؟ تَمے کوٚر مےٚ تۄہہِ عرض، دُنیا نہ چھُنہٕ ترٛاوُن، تَلہٕ کیٛاہ چھُ تھاوُن؟ پٮ۪ٹھٕ کیٛاہ تھاوُن؟ دیٖن چہِ عٲنکہِ سۭتۍ کَتھ وٕچھُن۔ ٹھیٖک چھا؟ دِلس منٛز نہٕ، دِلس منٛز نہٕ۔ جواب ؤنِو جوانو، تُہۍ کٔرِو بُزرگ، بُزرگ کٔرِو ژھۄپہٕ، تُہۍ جوان ؤنِو مےٚ سۭتۍ، کٔرِو تُہۍ کَتھ، تُہۍ جوان کٔرِو، تۄہہِ ما چھُو کَتھ کَرنَس تہِ عادت؟ بس ژھۄپَے، مَزَے یوت چھُو تُہۍ تُلان، تُہۍ ہیٚچھنٲیِو یُتُے۔ تُہۍ جوان کٔرِو مےٚ سۭتۍ کَتھ۔ دیٖن تھاوُن پٮ۪ٹھٕ، تَلہٕ کیٛاہ تھاوُن؟ دُنیاہَس کَمہِ عٲنکہِ سۭتۍ وٕچھُن؟ دِلہٕ منٛز کیٛاہ کَڑُن نٮ۪بر؟ دُنیا کوٗت کماوُن؟ یوٗت ضروٗرت آسہِ۔ اَمہِ پتہٕ دُنیا چھُ بناوُن دیٖن۔ اگر ژٕ دُکانس پٮ۪ٹھ چھُکھ، میون چاچہِ چھُ دُکانس پٮ۪ٹھ، بہٕ چھُس نہٕ أمِس ونان کینٛہہ ژٕ ترٛاو دُکان، ژٕ رَٹ گۄپھ۔ بہٕ چھُس ونان دُکان بناو دیٖن۔ دُکان بناو کِتھ پٲٹھۍ؟ ژٕ تھاو سا گۄڈٕنیتھٕے نیت، اگر مےٚ ییٚمہِ گامُک کانٛہہ غریٖب آو، ییٚمِس نہٕ کِہیٖنۍ چھُ، اگر سُہ آو، بہٕ دِمہٕ تٔمِس وۄزُم، پتہٕ ییٚلہِ بنٮ۪س تہٕ ہٮ۪مس، پتہٕ ییٚلہِ نہٕ بنٮ۪س، معاف کرس۔ بنے دُکاندٲری دیٖن؟ یہِ کتھ پٮ۪ٹھ چھُ؟ ژٕ تھاو سا یِہوٚے نیت، بہٕ کٕنہٕ نہٕ مِلاوٹ وول مال۔ بنیو دیٖن؟ ژٕ تھاو سا یِہوٚے نیت، بہٕ رٹہٕ تیُتُے نفع یوٗت مےٚ پانس بکار یی، زیادٕ نفع رٹہٕ نہٕ۔ کیٛاہ بنیو؟ بے شک۔ تَلہٕ کتھ کٔرِو۔ ژٕ گژھ سا دفتر، ژٕ گژھ سا امہِ نیتہٕ، بہٕ کماوٕ حلال رزق، عیالس چھُم حلال رزق دیُن فرض، حرام نِش بچہِ، بیٚیہِ اگر کٲنٛسہِ میانہِ سۭتۍ آرام واتہِ، تمِچ تہِ کر کوٗشش۔ پتہٕ اگر نہٕ دۄہس چانہِ سۭتۍ کٲنٛسے واتہِ آرام، چون دۄہس کُرسی پٮ۪ٹھ بِہُن کیٛاہ بنیو؟ مگر تیٚلہِ ییٚلہِ ژےٚ گۄڈٕنیتھ سمجھ آسی آمُت کہِ بہٕ نہ چھُس دُنیا خٲطرٕ خۄدایَن بنومُت، یہِ چھُ امتحان گرٕ، یہِ چھُ ایگزامینیشن ہال۔ بہٕ ما غلط ونان؟ گوٚو ژٕ چھُکھ پران میڈیکل، پر سا امہِ نیتہٕ جوانا، دپ وٕنکیٚن کِس دورس منٛز چھِ ڈاکٹر فیس رٹان زیادٕ، غریٖبن نہٕ وٲری، ٹوکُن لگاوان، نمبر لگاوان۔ بہٕ ہسا آس کران گرِ پننِس گامس منٛز تہِ علاج، بہٕ ہسا آس کران غریٖبن مُفت علاج، بہٕ ہسا آس دِوان دوا غریٖبن مُفت۔ اتہِ ہسا ہسپتال سپلاے ژوٗر گژھان۔ اگر ژٕ یہِ نیت تھاوکھ، ژٕ کیٛاہ بنیوکھ؟ چون میڈیکل پرُن کیٛاہ بنیو؟ ہٮ۪س کٔرِو، ہٮ۪س کٔرِو، گردن ٲسِو بۄن تھاوان، گردن ٲسِو بۄن تھاوان۔ مےٚ چھُنہٕ تبلیغس دوران روزان پتہٕ پانس تام کینٛہہ۔ بہٕ چھُس نہٕ کُنہِ تہِ ساتہٕ کٲنٛسہِ تہِ ؤنِتھ یُس سُہ کٔرِتھ آسہِ آمُت۔ ہٮ۪س تھٲیِو، مےٚ چھُ جڑٕ یِوان خطرناک۔ اویس قادری گوٚو سُہ یُس کمرس منٛز چھُ اژان، اگر نہٕ رٮ۪تس پروگرام آسٮ۪س، رٮ۪تس نیرِ نہٕ نٮ۪بر کینٛہہ۔ رٮ۪تس نیرِ نہٕ نٮ۪بر کینٛہہ۔ بہٕ چھُس مایسامس منٛز درٛامُت ژورِ لٹہِ نٮ۪بر۔ ژورِ لٹہِ۔ اعتکاف وول آسہِ توتہِ درٛامُت شیٹہِ لٹہِ باتھ روٗم، بے ادبی معاف۔ گُستٲخی معاف، بے ادبی معاف۔ عثمانِ غنی چھُ مجلس منٛز تشریف تھٲیِتھ، شخصا آو، فرمونکھ، خلقن کیٛاہ گوٚو، یِم چھِ آز أچھو سۭتۍ تہِ زِنا کران۔ سُہ اوس آمُت وَتہِ منٛز وٕچھان وٕچھان۔ جوانا میانہِ، بزرگا میانہِ، بایا میانہِ، دوستا میانہِ، یارا، مےٚ چھُکھ تیوٗت ٹوٹھ، یوٗت نہٕ مےٚ تقریباً پنُن پان ٹوٹھ آسہِ کینٛہہ۔ وارٕ بوٗزِ میانہِ بایا، گۄڈٕنیتھٕے کوٚرمے عرض، دُنیا تھاوُن تلہٕ، پٮ۪ٹھ کیٛاہ تھاوُن؟ دِلہٕ منٛز کیٛاہ کڑُن نٮ۪بر؟ دُنیاہس کمہِ عٲنکہِ سۭتۍ وٕچھُن؟ وَن میانہِ جوان بایا، دُکاندارا، میڈیکل پرن والیا، مزدوٗرۍ کرن والیا، باغ چلاون والیا، کارٕبار کرن والیا، دُنیا کیٛاہ چھُ بناوُن؟ کمہِ سۭتۍ؟ دِل کہِ نیتہٕ سۭتۍ۔ دُنیا کیٛاہ بناوُن؟ تھاو نظر، بہٕ وَنَے مولانا ملا علی قاری رحمہ اللہ، یُس صوفی تہِ اوس، مفسر تہِ اوس، محدث تہِ اوس۔ اللہ اکبر، یہِ لیکھان المرقاة المفاتیح مشکات کِس شرحس منٛز، فرماوان، ییٚمِس دِلس منٛز آسہِ دُنیا، تٔمِس کرن نہٕ دُنہِکۍ اولیاء کِہیٖنۍ۔ کِہیٖنۍ مطلب کیٛاہ کرنس نہٕ؟ تٔمِس ہٮ۪کن نہٕ تِم ہدایتٕچ وتھ ہٲیِتھ کینٛہہ۔ ییٚمِس دِلس منٛز آسہِ، اگر دُنہِکٮ۪ن اولیاہن سُہ سارنٕے نِش گژھِ، کیٛازِ أمِس کتہِ چھُ دُنیا؟ ملا علی قاری لیکھان رحمت اللہ تعالی علیہ، اگر کٲنٛسہِ دِلس منٛز چھُ دُنیا، تمام دُنیہٕکۍ اولیاء اللہ ہٮ۪کن نہٕ أمِس کِہیٖنۍ کٔرِتھ۔ وۄنۍ چھا مقصد دیٖن کِنہٕ دُنیا؟ ؤنِو۔ یہِ دیٖن چھا وۄنۍ مسجد منٛزٕے یوت کِنہٕ بازرس منٛز تہِ؟ یہِ چھا مسجد منٛزٕے یوت کِنہٕ گرس منٛز تہِ؟ زُو وندے نوبہٕ کہِ جوانہ، نبی سٕنٛدِ لولہٕ والہِ گاش وندے۔ یہِ دیٖن چھا مسجد منٛزٕے یوت کِنہٕ کالجس منٛز تہِ؟ یہِ دیٖن چھا مسجد منٛزٕے یوت کِنہٕ زٔمیٖنس پٮ۪ٹھ تہِ؟ وَن ژٕ گژھکھ آسُن دیٖندار 24 گھنٹہٕ۔ وۄنۍ چھا دیٖن کمزور گوٚمُت کِنہٕ أسۍ؟ یِم ٲسۍ ونان دیٖن چھُ کمزور، ژٕ چھُکھ کمزور۔ دیٖن کتہِ چھُ کمزور؟ کمزور کم؟ وۄنۍ چھا اسلام کمزور کِنہٕ أسۍ؟ دیٖنُک بول بالا گژھِ تیٚلہِ ییٚلہِ أسۍ دیٖندار۔ دیٖنٕچ ترویج تہٕ اشاعت گژھِ تیٚلہِ ییٚلہِ أسۍ دیٖندار۔ گوٚو دیٖندار چھُ اَسہِ بَنُن، پرہیزگار چھُ اَسہِ بَنُن، پٔزیور چھُ۔ أتھۍ منٛز کر کٔتھۍ مٔنٛزۍ کَتھ عرض، جوانَس چھُ باسان، مولوی صٲب چھُ دَپان، تُہۍ بٔنِو سا سٲری مولوی۔ بہٕ چھُسے دَپان ژٕ لاگ کوٹ پینٹ، ژٕ لاگ کوٹ پینٹ، بہٕ چھُسے وَنان، ژٕ گژھکھ تیُتھ شوٗبوُن تہٕ لوٗبوُن آسُن۔ ژٕ بن DC، ژٕ بن IAS officer, ژٕ بن KAS officer, تیوٗت دُعا آسی نہٕ کانٛہہ کران چانہِ روزگار خٲطرٕ یوٗت بہٕ چھُس کران۔ کانٛہہ ما وَنی ٹر؟ ژٕ بن سا آفیسر، ژٕ بن سا منسٹر، ٹھیٖک چھا؟ اہن حظ۔ مگر منسٹر بننہٕ برونٛٹھ بن نبی سُنٛد وفادار۔ IAS officer بننہٕ برونٛٹھ بن دیٖندار۔ KAS officer بننہٕ برونٛٹھ بن شریعتُک مطیع، متبع۔ سمجھ چھا یِوان؟ تہٕ ؤلِو بہٕ کرٕ کینٛہہ کتھ تۄہہِ سۭتۍ انشاءاللہ۔ مےٚ چھِ راتھ 10 بجن تام کرٕ بہٕ اختتام، نہ، گنٹہٕ کھنٛڈ گوٚوا؟ گنٹہٕ حظ گوٚو زیادَے۔ گوٚو نا گنٹہٕ علاوٕ؟ معٲفی گژھِ دِنۍ، گُستٲخی معاف حظ، معٲفی گژھِ دِنۍ۔ اللہ رب العزت دِیِن پناہ۔ مےٚ کٔر تۄہہِ برونٛٹھ کنہِ حظ قرآنِ کریٖمُک اکھ مقام تلاوت خطبہٕ پتہٕ۔ ییٚتہِ چھُوا؟ اگر تۄہہِ منٛز کٲنٛسہِ چھُنہ نیرُن، بِلا ہچکچاہٹ، کھوژنہٕ بغٲر اصٕل پٲٹھۍ سُہ نیٖرِو۔ کیٛازِ کٲنٛسہِ ہُنٛد یہِ اضطرابس منٛز مسجد منٛز بِہُن تہِ کرُن، یِتھ پٲٹھۍ گُرُن روزان خۄشکی پٮ۪ٹھ، یِتھ پٲٹھۍ گاڈ کھسہِ خۄشکی پٮ۪ٹھ، تَمہِ سۭتۍ چھُ اَسہِ تکلیٖف واتان، تَمہِ سۭتۍ چھِ سٲنۍ مجلس گژھان انٹرفیئر گژھان، ڈسٹرب گژھان۔ تَلہٕ سا یہِ مایِک واتیا یوٚتَن، واتیا مایِک؟ اہن حظ، حظ واتہِ، حظ واتہِ، حظ واتہِ۔ حٲران چھُس بہٕ گژھان، حٲران نہ، یِمن لڑکن پٮ۪ٹھ یِم مےٚ دعوت چھِ کران، یِمن چھِ سارنٕے پتہ اویس قادرس چھِ کِتاب آسان سۭتۍ۔ درٛیگامٕے یوت وٕچھ مےٚ اوترٕ ٹیبل برونٛٹھ کنہِ، باقٕے چھُنہٕ کُنہِ جایہِ آسان ٹیبل۔ یہِ چھا ٹیبل؟ یہِ تھاو سا پتھر، یہِ چھُ پلاسٹک، بے ادبی معاف۔ یہِ کِتاب منٛدچھاوُن، اتھ پٮ۪ٹھ تھاوُن کِتاب۔ تُہۍ چھِوا ییٚتہِ؟ ییٚتٮ۪ن تہِ بہٕ گوس، کِتاب اوس نہٕ کُنہِ جایہِ۔ یہِ نہ ٹیبل وٕچھ نہٕ کُنہِ جایہِ۔